تمام کشمیر کٮ۪ن لُکن چھےٚ یِوان گُزٲرِش کرنہٕ، یۄس أسۍ آز یہِ نٮ۪ماز پرو، یہِ نٮ۪ماز پٔرۍزیو تمام لُکھ، تِکیازِ یتھ چھُنہٕ شیٖن تہٕ روٗد پٮ۪وان کِہیٖنۍ نہٕ، اس لیے اسہِ پٔر آز نٮ۪مازِ استسقا گراؤنڈس منٛز باجماعت۔ دُہ چھِ 3 بجہِ۔ تُہۍ وٕچھزیو یہِ ویڈیو اینڈس تام، تۄہہِ یِیو سورُے سمجھ یہِ نٮ۪ماز کِتھ پٲٹھۍ چھےٚ پرٕنۍ۔ اور بیٚیہِ کٔرۍزیو ویڈیو شیئر، وٕچھِو تُہۍ یہِ سورُے ویڈیو کیٛاہ کیٛاہ چھُ اتھ منٛز کرُن۔ السلام علیکم دوستو، وٕنکیٚنس بجے دُہ چھِ 3، لیکن أسۍ درٛاے وٕنکیٚنس نٮ۪ماز پرنہِ دُہ چھِ 3 بجہِ۔ یہِ کۄس نٮ۪ماز چھےٚ؟ شیٖن ویٖن ما چھُ یتھ پٮ۪وان کِہیٖنۍ نہٕ، اس لیے دوٚپُکھ گراؤنڈس منٛز سٔمِو سا سٲری لُکھ، نٮ۪ماز پرو، یتھ ناو چھُ نٮ۪مازِ استسقا۔ اس لیے اتہِ وٕچھو کۭتیاہ لُکھ سوٚمن، اور تۄہہِ تہِ ہاوو بہٕ یہِ ویڈیو سورُے اینڈس تام، تِکیازِ سۄ نٮ۪ماز چھےٚ پٮ۪وان صرف گراؤنڈس منٛز پرٕنۍ باجماعت۔ اس لیے ہاوو بہٕ تۄہہِ سۄ نٮ۪ماز۔ مےٚ چھُ زندگی منٛز بوٗزمُت گۄڈٕنِچ لٹہِ یِژھ نٮ۪ماز، اور اس لیے ہاوو بہٕ تۄہہِ تہِ یہِ کۄس نٮ۪ماز چھےٚ، کِتھ پٲٹھۍ چھِ یہِ پران۔ اس لیے ویڈیو وٕچھزیو تُہۍ اینڈس تام۔ مُزمل صٲب، تُہۍ چھِو ریڈی؟ آ، بہٕ چھُس ریڈی۔ چلو، وضوٗ چھُو تُہۍ کٔرِتھٕے؟ وضوٗ چھُ کٔرِتھٕے۔ مےٚ تہِ چھُ وضوٗ کٔرِتھ۔ فی الحال وٲتۍ أسۍ گراؤنڈس منٛز، لیکن گراؤنڈس منٛز چھُنہٕ وُنہِ آمُت کٕہٕنۍ۔ تُہۍ کٔرۍزیو تمام لُکھ یہِ ویڈیو شیئر۔ بۄنہٕ کنہِ چھُ شیئر بٹن۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، ترٛپال کیٛاہ آے گراؤنڈس منٛز ترٛاونہٕ، یعنی کہِ أتی پرن سٲری یہِ نٮ۪مازِ استسقا۔ ماشاء اللہ، لُکھ تہِ سوٚمے اسہِ سٲری۔ تُہۍ وٕچھِو کۭتیاہ لُکھ سوٚمے، اور ترٛپال تہِ ترٛٲے اسہِ۔ کم از کم گژھن زٕ ژور صفہٕ۔ تُہۍ وٕچھزیو نا یہِ ویڈیو اینڈس تام، اور تُہۍ تہِ کٔرۍزیو پننٮ۪ن گامن منٛز یِہوٚے طریٖقہٕ اپلاے۔ نوٚم زان چھِنہ، یِم چھِ اَنٕنۍ واپس۔ آیہِ یور، گٔیَس سٲرٕے پَلٹ، یہِ وَسہِ پَتھ واپس تہٕ آیہِ ٲر تہٕ بَس۔ پھٮ۪رَن پھِرِتھ چھِ یِہوٚے ٲر۔ یہِ نٮ۪ماز کَمہِ موٗجوٗب چھِ اَسہِ پَرٕنۍ؟ یہِ حظ ٲس نمازِ استسقا۔ مےٚ وَن تہٕ حظ، یہِ نٮ۪ماز کیٛازِ چھِ اَسہِ پَرٕنۍ؟ واریاہ کال ووت روٗد شیٖن پٮ۪نسٕے، اَمہِ سۭتۍ گژھِ اَسہِ واریاہ پرابلم آیندٕ خٲطرٕ۔ یُس برونٛہہ کُن یِنہٕ وول وٕنکیٚن سیٖزن چھُ اَسہِ، تَمہِ خٲطرٕ گژھِ اَسہِ یہِ پرابلم۔ اَمہِ سۭتۍ چھِ یہِ گلیشیرن، یِمن پہاڑن پٮ۪ٹھ چھُ یہِ گلیشیر، اَتھ چھُ بَنان پَتہٕ سُہ اَکھ شُہ، سِلہٕ کتُر، سُے چھُ اَسہِ ؤریَس پَتہٕ پوشان، سُے آب چھُ پوشان۔ یعنی کہِ وٕنکیٚن چھِ تمام کۄلہٕ، نالہٕ، دٔریاو تمام چھِ وٕنکیٚن ہوٚکھمٕتۍ، بے شک۔ سُکھیمٕتۍ۔ یوٚتام نہٕ وۄنۍ شیٖن روٗد پیٚیہِ تہٕ اَسہِ چھُ آیندٕ پَتہٕ ؤریَس چالوٗ روزان یِہوٚے آب۔ او، ییٚتٮ۪ن بِچھووُکھ مولوی صٲبَس خٲطرٕ جاے نٮ۪ماز، اَتھ منٛز چھِ کینٛہہ طریٖقہٕ تہِ پٮ۪وان اپلاے کَرو، تِم تہِ ہاوو أسۍ تۄہہِ ویٖڈیوَس منٛز۔ تمام لُکھ کَران صف أکیٛاہ، لٲگۍ اَسہِ تمامو صف کَرٕنۍ، اَمہِ پَتہٕ وٕچھو کیٛاہ گژھِ۔ دُعا منٛگنہٕ برونٛٹھ چھِ پٮ۪وان یہِ دٔج پھِرٕنۍ اُلٹہٕ، اور یا چھِ پٮ۪وان پھٮ۪رن لاگُن اُلٹہٕ۔ یہِ چھُ مولوی صٲب اَسہِ ہاوان کِتھ پٲٹھۍ چھِ یہِ دٔج اَسہِ پھِرٕنۍ۔ تَلہٕ حظ، یہِ کِتھ پٲٹھۍ چھِ اَسہِ پھِرٕنۍ؟ تھوڑا یہِ طریٖقہٕ۔ یِتھ پٲٹھۍ۔ زٕ طریٖقہٕ چھِ، یا چھِ ہٮ۪کو تٔلۍ تہِ نِتھ، یِتھ پٲٹھۍ یوکُن۔ وۄنۍ چھُنہ یہِ۔ ژٕ پَتہٕ اَنٛد اَمیُک یور۔ یہِ چھُنہ حظ یہِ اَنٛد۔ یہِ چھُ تُلُن تھوٚد۔ یَتھ چھُ، یہِ چھُ دیُن یور، یہِ چھُ دیُن یور۔ اچھا، اچھا۔ یور چھِ پھِرُن یہِ کوٗن، یہِ کوٗن گژھِ، یہِ رَلہِ سٲرٕے۔ یِتھ پٲٹھۍ چھِ پَتہٕ یہِ واپَس۔ ییٚتٮ۪ن چھِ ییٚمۍ نفرن یہِ جاے نٮ۪ماز أنمٕژ، أمۍ چھِ أنمٕژ یہِ خانہ کعبہ پٮ۪ٹھ۔ اور أمۍ دوٚپ، "آز أنۍ مےٚ یہِ سۭتۍ، أتھۍ پٮ۪ٹھ پرٕ بہٕ یہِ نٮ۪مازِ استسقا، اللہ تعالیٰ ما کرِ قبوٗل سٲنۍ نٮ۪ماز۔" نٮ۪مازِ زٕ رکعت، نٮ۪مازِ استسقا۔ استسقا۔ نفلی نٮ۪مازِ زٕ رکعت، ییٚمہِ غرضہٕ کہِ بٲرِش گٔژھ پیٚنۍ۔ الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. الله أكبر. A few moments later. امہِ پتہٕ چھُ اتھ نٮ۪مازِ پٮ۪وان ضروٗری خطبہٕ تہِ پرُن۔ گۄڈٕ پرِ نٮ۪مازِ زٕ رکٲژ اور پتہٕ پوٚر خطبہٕ تہِ۔ اتھ نٮ۪مازِ چھُ ضروٗری پٮ۪وان مولوی صٲبس پھٮ۪رن پھِرِتھ لاگُن۔ تُہۍ وٕچھِو پھٮ۪رن کیٛاہ چھُ پھِرِتھ لٲگِتھ، مگر دُعا وِزِ یا چھِ پٮ۪وان دٔج پھِرِتھ کرٕنۍ اتٮ۪ن، دُعا منٛگنہٕ وِزِ پھِرٕنۍ دٔج، یِتھ پٲٹھۍ وٕنۍ مولوی صٲب اوس اسہِ ہاوان۔ پروردگارا نزول رحمت باران، پروردگارا نزول رحمت باران، پروردگارا نزول رحمت باران۔ پروردگارا آز دِ رزقٕچ برات، آز دِ صحتٕچ برات، آز دِ عمرِ ہٕنٛز برات۔ آز کر سٲنۍ نماز پرٕنۍ قبوٗل۔ پروردگارا یہِ بناو اسہِ باعث رحمت، یہِ بناو اسہِ باعث مغفرت، یہِ بناو اسہِ باعث نجات۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ ؤنۍ تو حظ، یۄس اسہِ یہِ نٮ۪ماز پٔر، یہِ کَمہِ موٗجوٗب پٔر اسہِ اور اتھ نٮ۪مازِ کیٛاہ چھُ اتہِ ناو؟ استسقا۔ ژٕ وَن تہٕ حظ مےٚ، یہِ کَمہِ موٗجوٗب پٔر اسہِ؟ یہِ پٔر اَمہِ موٗجوٗب کہِ وٕنکیٚس چھِ خۄشک سٲلی زیادٕ تہٕ اَسہِ گوٚژھ بٲرِش پیٚنۍ، اللہ تعالیٰ گوٚژھ رٲضۍ گژھُن، اللہ تعالیٰ چھُ ناراض گوٚمُت، اَمہِ موٗجوٗب پٔر اَسہِ وۄنۍ یہِ نٮ۪ماز کہِ رۄب گژھِ رٲضی تہٕ پننہِ رحمتٕکۍ باران سۭتۍ اَسہِ کَرِ مالا مال۔ أسۍ ہٮ۪کو نا حظ یہِ نٮ۪ماز مسجد شریٖفس منٛز پٔرِتھ؟ نہ، یہِ چھُ بہتر اگر مٲدانس منٛز پرو، اَمہِ موٗجوٗب کہِ مٲدانسٕے منٛز چھےٚ یہِ نٮ۪ماز پرٕنۍ، أسۍ روزو نٔنسٕے آسمانس تل تہٕ اللہ تعالیٰ گژھِ اَتھ رٲضۍ، اَمہِ موٗجوٗب چھُ۔ بیٚیہِ چھُ اَتھ پَلو اُلٹہٕ تہِ اگر پھِرو، اَتھٕ پھِرو اُلٹہٕ، اَمہِ سۭتۍ دُعا منٛگو أسۍ تہٕ اللہ تعالیٰ کَرِ قبوٗل اِنشاء اللہ۔ حظ أسۍ یہِ الگ الگ پَرو، مطلب؟ نہ، اَتھ چھِ شرائط، اَمیُک حدیث مُبارک چھُ آمُت باضٲبطہٕ کہِ یہِ ہسا گژھِ جماعت یِنۍ پَرنہٕ، بیٚیہِ بالجہر قرٲت یِنۍ کرنہٕ، بیٚیہِ گژھِ اَتھ منٛز خطبہٕ یُن دیُن آرام باضٲبطہٕ اِمام صٲب، بیٚیہِ گژھِ سُہ دُعا منٛگُن عٲجزی سان، تہٕ بیٚیہِ گژھِ ودان ودان، رِوان رِوان دُعا یُن منٛگنہٕ، تہٕ ییٚمہِ سۭتۍ اللہ تعالیٰ رٲضۍ گژھِ۔ تہٕ مگر رسول رحمت صلی اللہ علیہ وسلم فرموو کہِ یُس قوم یہِ چھا اَتھ پرٛاران وۄنۍ کہِ آفتاب تہِ پھِرِ بُتھ، زوٗن تہِ پھِرِ بُتھ، آسمان تہِ پھِرِ بُتھ، زٔمیٖن تہِ پھِرِ بُتھ۔ بیٚیہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، تَتھ دۄہَس چھِوا تُہۍ پرٛاران ییٚمہِ دۄہَن قیامت یی؟ مثال وَنہٕ بہٕ، ییٚمہِ دۄہَن آفتاب آسہِ 1 کِلوٗمیٖٹر زٔمیٖن کھۄتہٕ دوٗر، ییٚمہِ دۄہَن قرآن پٮ۪ٹھ یی میٖل تھوٚد تُلنہٕ، تُہۍ چھِوا تٔتھۍ تَمہِ دۄہ کِس اِنتظارَس؟ یعنی سُہ چھُ اَکھ ستارٕ گژھِ نموٗدار تَمہِ دۄہَن، تَمہِ پَتہٕ گژھن توبٕکۍ دروازٕ سٲری بنٛد۔ اگر اَتھ دۄہَس چھُو تُہۍ پرٛاران، تیٚلہِ کٔرِو اِنتظار۔ اگر تُہۍ یَژھان چھُو کہِ اَسہِ گوٚژھ رۄب روزُن رٲضۍ، تیٚلہِ کٔرِو اَمہِ دۄہ یِنہٕ برونٛٹھٕے توبہٕ۔ تہٕ اللہ تعالیٰ گژھِ رٲضۍ۔ چلو، اللہ تعالیٰ تھٲیِن قبوٗل۔ چلو، شُکریہ۔ چلو دوستو، سون ویٖڈیو اوس اوٚتتھ تام، وٕچھِو تۄہہِ نمازِ استسقا کِتھ پٲٹھۍ پوٚر اَسہِ، اور وۄنۍ گِنٛدو ییٚتہِ بیٚیہِ یَتھ میدانَس منٛز، تِکیٛازِ یہِ نٮ۪ماز پَرِ اَسہِ اَمے موٗجوٗب زِ شیٖن ویٖن اوس نہٕ پٮ۪وان کِہیٖنۍ نہٕ، تَمے موٗجوٗب۔ باقٕے اَمہِ موٗجوٗب اگر باقٕے حاجات تہِ آسَن، تَمہِ خٲطرٕ تہِ ہٮ۪کو پٔرِتھ، تہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ اَتھ چھِ واریاہ واریاہ طریٖقہٕ، تہِ ووٚنوُ تۄہہِ مولوی صٲبَن پانَے۔ چلو دِیِو اِجازت، یہِ ویٖڈیو کٔرۍزیو باقیَن تام تہِ شِیر، اور بیٚیہِ اگر نہٕ تۄہہِ وٕنیُک تام سون فیس بُک پیج چھُ فالو کوٚرمُت، ضروٗر کٔرۍزیو فالو۔ دِیِو اِجازت، اللہ حافظ۔